جناب رسول فرماوان صلی اللہ علیہ وآلہ وسلم، صلوات حض چھِو پران۔ جناب رسول فرماوان، دپان انسانس پٮ۪ٹھ چھُ تکلیف اکھ۔ تکلیف مطلب گوٚو اکھ چیٖز چھُ، ذمہٕ دٲری چھِ، یہِ چھُ أمِس پوٗرٕ کرُن۔ اکھ چھُس سۄ ذمہٕ دٲری کہِ پنُن رب چھُس پہچان، کہِ میون رب کُس چھُ۔ آیا بہٕ چھُسا پننِس خالقس، پننِس خۄدایس کُن وقت، پنُن وقت چھُسا بہٕ صرف کران خۄدایس کُن کِنہٕ نہ؟ آز وٕچھتو میانیو عزیزو، موٚنگمُت کیٛاہ چھُ خۄداین؟ بظٲہر پانٛژھ وقت نٮ۪ماز۔ مےٚ ؤنۍتو، پننٮ۪ن دِلن پٮ۪ٹھ تھٲیتو اَتھ، یِمن نٮ۪مازن پٮ۪ٹھ کوٚت وٲتۍ أسۍ؟ کوٗتاہ وقت چھِ أسۍ اللہ تبارک و تعالیٰ سٕنٛدِس بارگاہس منٛز دِوان؟ گۄڈٕ ٲسۍ سٲری صُبحٕچ نٮ۪ماز تہِ مٔشیٖدِ گژھان، ظہر عصرس پٮ۪ٹھ تہِ ٲسۍ گژھان، مغرب عشاءس پٮ۪ٹھ تہِ ٲسۍ گژھان۔ ژھۄٹان ژھۄٹان ووت یہِ، وَلہٕ صُبحن نہ گژھو نہٕ، پیشن نِگرس گژھو۔ آز چھُ یہِ وقت اوسمُت، شاید اگر بنیو، یا تہٕ گژھو جمعہس، یا تہٕ گژھو عیٖد نٮ۪مٲزِ۔ اگر بہٕ غلط چھُس وَنان، مےٚ ؤنۍزیو۔ آز چھُ گۄبان اَسہِ، آز چھِ أسۍ گۄبان مٔشیٖد گژھُن۔ وۄنۍ چھُنہٕ اَسہِ مِزاج کینٛہہ کہِ أسۍ گژھو مٔشیٖدِ۔ وۄنۍ چھُ اَسہِ کوٚرمُت وۄنۍ فٲصلہٕ، ہے نا، یہِ چھُنہ ہُمِس دٔرۍ سٕنٛز مٔشیٖد، تَوَے چھُسے نہٕ بہٕ تور گژھان۔ ہا؟ اَتھ تہِ کوٚر اَسہِ سٮ۪زر۔ ہے، یہِ چھُنہ فلٲنۍ دٔرۍ سٕنٛز مٔشیٖد، أسۍ چھِنہٕ تور گژھان۔ یا، ہے، یہِ چھُنہ ہُمِس فرقہٕ سٕنٛز مٔشیٖد، بہٕ چھُسے نہٕ تور گژھان۔ یا وَنی کانٛہہ، کہِ یُس زَن یہِ اِمام چھُنہ، مےٚ چھُنہٕ یہِ پسنٛد کینٛہہ، بہٕ چھُسے نہٕ تَوَے تور گژھان۔ اگر اَتہِ اِمام آسہِ ہے بدل، وۄنۍ چھِنہٕ بدلاوان تہِ اِمام، توتہِ نہٕ گژھان کینٛہہ، توتہِ نہٕ گژھان کینٛہہ۔ ہو، تۄہہِ کیٛاہ چھُو اِمامَس سۭتۍ؟ تُہۍ گٔژھِو، جماعت چھِ قٲیِم گٔمٕژ، ژٕ گژھ جماعت منٛز اَژ۔ اگر ژےٚ اِمامَس سۭتۍ چھے نہٕ برابری کینٛہہ، ژےٚ اگرے تَتھ گرُپَس چھے نہٕ برابری کینٛہہ، یُس زَن سُہ گرُپ چلاوان چھُ سُہ نٮ۪ماز، مطلب چھُ شارٹَس منٛز وَنو وۄنۍ، وۄنۍ کَتہِ وَنو بہٕ وٕٹھِتھ وٕٹھِتھ، ژےٚ چھے نہٕ باسان کہِ یہِ چھِ چانہِ پارٹِچ نٮ۪ماز، سیوٚد وَنے، ژےٚ چھُے نہٕ باسان یہِ چھے نہٕ چانہِ فرقٕچ نٮ۪ماز، بہٕ گژھٕ نہٕ تور کینٛہہ۔ میانہِ عزیٖزٕ، ژٕ گژھ تور۔ پتہٕ ییٚمہِ ساتہٕ نٮ۪ماز لگہِ، تَتٮ۪تھ گنٛڈ تہِ انفراد، تَتٮ۪تھ گنٛڈ تہِ انفراد، مگر صفس منٛز، مگر صفس منٛز، صفہٕ نٮ۪بر نہٕ کینٛہہ۔ تِکیٛازِ کہِ صفہٕ نٮ۪بر اگر چھُکھ ژٕ گژھان، ژٕ چھُکھ درہم برہم ژھٕنان نٮ۪ماز جماعت کٔرِتھ، سۄ چھے نہٕ نٮ۪ماز کینٛہہ۔ وۄنۍ اگر ژےٚ باسان چھُے، پوٗرٕ یقیٖن چھُے کہِ یہِ کینٛہہ حظ چھُ اَتھ منٛز مےٚ اِشکال، گنٛڈ تہِ نٮ۪ماز، تِتھَے کٔنۍ پَکھ تہٕ یِتھ کٔنۍ سُہ اِمام پَکہِ، مگر پَر تہٕ پَنٕنۍ۔ یہِ کھالُن کہِ یہِ حظ، چوٗنٛکہِ یہِ حظ اوس فلٲنۍ صٲب، تَوَے نہ حظ پَرنہٕ، یہِ چھُ غلط۔